قل زاروه سبلان نارس گوٚو۔ لگان خزان گُن بہارالدینس۔ طاقتور ذکر دِژمٕژ جناب پرور بزبانِ محمد مصطفیٰ۔ کیٛاہ فرمووُن؟ یہِ چھِ سٲری بوزان، ان اللہ و ملائکتہ۔ تَمہِ پتہٕ کوٚر تاکید جناب رسول خدا، ییٚلہِ ییٚمہِ دُنیا نیرُن اوسُس۔ دوٚپُس، أسۍ دِموے انعام، دِموے پونٛسہٕ، دِموے ہُہ۔ دوٚپُن، نہ، میانٮ۪ن یِمن بچن ہُنٛد تھٲیزیو خیال، یِمن سۭتۍ تھٲیزیو مودت محبت۔ درود ٲسۍزیو سوزان میانہِ کورِ فاطمہ زہراہس۔ یُس یہِ صلوات پرٕنۍ چھےٚ نا، یہِ کۭژاہ طاقتور چیٖز چھِ أمِس اِنسانَس۔ اللہ۔ ذاکر دَپان، أمۍ چھِ زٕ ژور بٮ۪مارِ ؤنمَژٕ یِمَن دۄن مِصرَن منٛز۔ اَکھ بٮ۪مٲرۍ وَنہٕ بہٕ، یۄس عام چھےٚ، یُس وٕنکٮ۪س گَرَن نار لوٚگمُت چھُ۔ گَرَن کُس نار چھُ لوٚگمُت؟ یہِ چھُ سُہ نار، یہِ چھُنہٕ کُنہِ پٲٹھۍ اَتھِ یِوان۔ کانٛہہ بٲژ چھا کٲنٛسہِ سۭتۍ؟ پتہٕ نیرو گرٕ نٮ۪بر، محلس منٛز وٕچھو، ہمساے چھا ہمسایس سۭتۍ؟ کُنہِ۔ یہِ چھُ سُہ نار یُس نہٕ اَتھِ یِوان چھُ، مگر لُکھ چھِ دَزان۔ نار چھُ لوٚگمُت۔ ذٲکِر دَپان، اگر پننِس گرس ژھیوراوُن یہِ نار چھی، یِم بچہِ سیوٚد چھی کران، یہِ عیال سیوٚد چھی کران، اَکٕے وَتھ چھے، سحرس آس وۄتھان، سوزان آس درود بُجہِ دٮ۪دِ فاطمہ زہرا۔ اَکٕے وَتھ۔ وۄنۍ یہِ ذاکر وَنان، یا نہٕ ژےٚ یوت خۄداے سٕنٛدِ طرفہٕ حُکُم، یہِ چھُ سُہ دعوت ییٚمہِ سۭتۍ اِنسان زندگی لبان چھُ۔ کُس رَٹہِ یہِ؟ مےٚ ووٚن نا تۄہہِ، کُس رَٹہِ نبی سُنٛد یہِ ندا، پنُن گرِ کرِ آباد۔ وۄنۍ یہِ ذٲکِر وَنان، زٔمیٖنَن تہٕ آسمانَن بیٚیہِ منٛز جنتن، زٔمیٖنَن تہٕ سٲری ؤنِو، ہوٚٹ یَلہٕ ترٛٲیِتھ۔ یِمو کرٛیکو سۭتۍ چھِ پتہ کیٛاہ چھُ گژھان۔ اگر پتہ لگہِ اِنسانس، راتس دۄہس دی کرٛیکہٕ، واپس نہٕ دِنہِ۔ زٔمیٖنَن تہٕ جِن اِنسان حوٗر تہٕ غلمان چھِ۔ یہِ چھُ فرمان، او ملک سٲرِکو۔ بس، اِنسانس بوزن وٲلِس اگر پنُن دُنیا آباد چھُ کرُن، پننہِ زندگی حیات چھُ لوُن، لۄکٕٹ، ساروی کھۄتہٕ لۄکٕٹ ذِکر چھِ یہِ، اللہم صل علی۔ یہِ اِنسان کوتاہ طاقتور بنہِ، یہِ ترِ أمِس پانے فِکرِ۔ یہِ ترِ أمِس پانے فِکرِ۔ وۄنۍ دَپو زُو، بہٕ وَنو تۄہہِ أکِس واقعَس منٛز، أمِس اِنسانَس کۭژاہ فضیٖلت چھِ آسان، یُس یہِ سوزان چھُ صلوات جناب فاطمہ۔ جناب زہرا صلوات اللہ علیہا پرو اکھ بلند صلوات۔ ایرانس منٛز چھُ اکھ عٲرف مُجتہد اوسمُت واریاہ برونٛٹھ۔ أمِس اوس مُلاقات نہ کٔمِس سۭتۍ گژھان؟ امام زمان علیہ الصلوۃ والسلام سۭتۍ اوس یہِ کتھ ہٮ۪کان کٔرِتھ، تیوٗتاہ اوس أمِس عظیٖم عظمت میٖجمٕژ۔ سُہ وَنان، آیت اللہ کیٛاہ تام اصفہانی چھُ تٔمِس ناو، مےٚ چھُنہٕ ناو مُکمل وٕنکیٚس یاد کہِ اصفہان کُس روزن وول۔ خۄدا کٔرِن ایرانس رٲچھ تہٕ حفاظت عطا۔ حضرت زہرا کٔرِن تِمن مظلوٗمن رٲچھ عطا۔ اَتہِ کیٛاہ اوس یہِ دَپان، مےٚ ہسا کوٚر اَکہِ دۄہ، بہٕ اوسُس نہٕ کلام کران آغس تھی کینٛہہ، امام زمانس تھی اوس نہٕ زیادٕ کتھٕ کران یہِ۔ اَکہِ دۄہ گوٚو مےٚ خیال، بہٕ وٕچھِ ہا، پانہٕ تہِ اوس مُجتہد، بہٕ وٕچھِ ہا امام زمان کمہِ چیٖزٕ سۭتۍ گژھِ خۄش، بہٕ کرٕ ہا کوٗشِش سۄ کٲم۔ یِہوٚے سوال ہسا کوٚر مےٚ یوسف زہرا حضرت حجت خدایس۔ دوٚپمس، آغا، تۄہہِ کمہِ سۭتۍ چھُو دِلس راحت میلان؟ یِم ہسا ٲسۍ ایامِ محرم۔ یِم ٲسۍ ایامِ محرم، ییٚلہِ مےٚ أمِس سوال کوٚر۔ أمۍ دوٚپ، کینٛہہ چھُنہٕ، وۄنۍ ییٚلہِ ژےٚ یہِ وٕچھُن چھی۔ أمۍ ہسا دیُت مےٚ أکِس شخصس سُنٛد ایڈرس، دوٚپُن، ژٕ گٔژھۍ زِ فلٲنۍ شخصس، سُہ چھُ فلٲنۍ شبہٕ شب کران۔ تٔمۍ سٕنٛدِ شبہٕ سۭتۍ چھُس بہٕ واریاہ خۄش، مےٚ چھِ راحت گژھان۔ ییٚلہِ ہسا أمۍ یہِ ووٚن، مےٚ دوٚپ، ہے، پوٗرٕ ایران چھُ بٲگران در راہِ سید مخصوٗص نفرا۔ بہٕ ہسا گوس، مےٚ ہسا کوٚر أمِس سۭتۍ تعارُف۔ مےٚ ہسا ووٚن أمِس شخصس، مےٚ دوٚپمَس، مےٚ وَن تہٕ ژٕ کٲم کیٛاہ چھُکھ کران، ژٕ کیٛاہ چھُکھ کران، ژےٚ چھی شب؟ اَہن حظ، مےٚ چھِ شب۔ دوٚپمَس، یہِ شب کِتھ پٲٹھۍ چھُکھ ژٕ کران؟ دوٚپمَس، بہٕ حظ چھُس مٔزوٗر پیشہٕ اِنسان۔ بہٕ چھُس ؤریَس مٔزوٗر۔ مےٚ چھِ اوسطاً 50، 20، 50 رۄپیہِ شامَن بچان مٔزوٗرِ پٮ۪ٹھ۔ یِم چھُس بہٕ برابر ؤریَس جمع کران۔ کیٛازِ چھُکھ کران؟ دوٚپمَس، کٹوتی سان چھُس پکناوان پنُن عیال۔ تہٕ یِم 10-20 رۄپیہِ جمع کٔرِتھ کٔرِتھ چھُس بہٕ واتناوان یَتھ شبَس پٮ۪ٹھ۔ یِم پونٛسہٕ چھُس بہٕ پتہٕ لاگان۔ بہٕ چھُس دَپان، بہٕ کرٕ رٲضی پنُن مولا سید شہداہَس۔ یہِ عٲرف وَنان، دوٚپمَس، ییٚمہِ وِزِ یہِ شب آسی، مےٚ کٔرۍ زِ آگاہ۔ بہٕ ہسا گوس اَمہِ شبہٕ اَتھ مجلِس منٛز، سُہ وُچھ مےٚ ظٲہِراً پنٛنیو أچھو وقتُک امام حضرت یوسف زہرا۔ یِم چھِ طاقتور چیٖز دِتمٕتۍ اَسہِ کَمہِ؟ فاطمہ۔ اگر أسۍ وۄنۍ لتہٕ مۄنٛڈ کرو، تیٚلہِ چھِ أسۍ نعمتن بے قدری۔ أتھۍ نعمتس ووٚد حضرت زینب سلام۔ کر ووٚدُن؟ تِمو دوٚپ، وۄنۍ گوٚو سُہ۔ أمِس أزکِس شہیٖدس مظلوٗمس وَنہٕ بہٕ، دَپَس، آگہٕ میٛانہِ، یِم نہٕ ژےٚ زانہٕ ہَنَے، تِمو تہِ ژوٚٹ سیٖنہٕ یورٕ۔ یِمن نہٕ ژٕ وٕچھان چھُکھ، تِم تہِ درٛاے سڑکہِ۔ حتیٰ کہِ سانہِ نابالغ کورِ تہِ درٛاے، تِم تہِ آسہٕ وَدان۔ اگر تِمن سوال آسہِ کوٚر، تُہۍ کیٛازِ وَدان؟ دوٚپُن، ہے، خانٛدر ٲسۍ نہٕ ووت۔ کرورو بٔدۍ لُکھ درٛاے سڑکن پٮ۪ٹھ ژےٚ وَدنہٕ خٲطرٕ، ژےٚ وُدہے۔ آز تہِ چھِ تمنا کران۔ عجب چھُ یہِ کہِ واللہ، مطلب، ژٕ وٕچھِو شفقت تہٕ محبت، یہِ گوٚو غلامِ سید حسین سُنٛد غلام گوٚو یہِ۔ حسین سُنٛد غلام گوٚو شہیٖد۔ سانیو تِمو 3 ؤرشو، 4 ؤرشو کوریو کٔڑ کَن، دوٚپُکھ، سانیو کَنو منٛز کٔڑِو دوٗر۔ یہِ چھِ شفقت، مگر أمِس بادشاہس آیہِ دُنیا حسرت، آیہِ دُنیا حسرت۔ ذاکر ونان، تمہِ ساتہٕ اہلِ بیت، بوٗزِو پانے، وۄنۍ کۭتیاہ وَدُن وٲلۍ ٲسۍ کربلاہس منٛز۔ ساروٕے نظر شاہ حسین کران تُلان، واہ حسین، شاہ حسین۔ شاہ حسین، واہ۔ وَنہِ مالِو، تَمہِ ساتہٕ اہلِ واہ حسین، شاہ کُس چھُ رفیٖقو ووٚنمُت، کُس چھُ وَنان، کَس چھُ وۄتھراو، کَس چھُ نَرِ پھٕچمٕژ، کُس تنہٕ احمار یو۔ بہٕ ہسا تنہا روٗدُس۔ در حفظ امان۔ پروردگارا، تِمن کر امام زمان سُنٛد حفاظت نصیب۔ پروردگارا، تِم چھِ 40 دۄہ گٔے تِمن کورٮ۪ن سرگردان۔ حضرت زہرا سٕنٛزِ کورِ۔ تِمن کر اجر عظیم عطا۔ آ ونہٕ مےٚ کُس چھُ وَدُن واجیٚنۍ۔ حضرت زینب سۭتۍ کٔرۍ زِ مجلس، حضرت زہرا سۭتۍ کٔرۍ زِ مجلس۔ کیٛاہ ووٚن ژٕ وَن زینبن، خدا کَرِ کورٮ۪ن آباد۔ صلوات۔